بۄچھِ، بابو، مےٚ دِ بَتہٕ، مےٚ لٔجی بۄچھِ۔ میانہِ خۄداے، تو گوٚبرا یَتھ منٛز نہ کِہیٖنۍ۔ تو ییٚتہِ آو خٲلی بانہٕ، ژےٚ ؤٹۍ أمۍ ہرتال۔ تو میانہِ خۄدایا، چھُنہ کانٛہہ ہمسایا یُس اَسہِ وٕنکٮ۪ن دی ہا؟ پروردگارا، سوزتن کانٛہہ فرشتہٕ۔ اے میانہِ خۄدایا، وۄنۍ ٲسۍ یِم ہمساے گژھان، یِمن ہمساے، یِمن دُکاندارن گژھان۔ میانہِ خۄدایا، وۄنۍ کر پننُے فضل۔ کینٛہہ نا لگیو، کینٛہہ نا پرواے، کینٛہہ نا پرواے۔ پاپا لگی ؤنِتھ، کیٛاہ گژھٕ بہٕ؟ بیٚہہ ژٕ لگیو، بہٕ یِمے یورٕ۔ پیار ژٕ لگیو أتی، پیار ژٕ أتی۔ تہٕ ژٕ وَن تہٕ مےٚ اَکھ کَتھ رٔیٖس، ژٕ وَن مےٚ۔ وَن سا۔ یَپٲرۍ کیٛاہ یہِ وایرَسا مَتے، أمۍ أسۍ خراب کٔرِہو۔ ہتا کیٛاہ وَنَے لَگیو بَلاے، یِمو چھِ اَکھ سیکنڈ گۄڈٕ آیہِ نِوٕز کیٛاہ تامَتھ۔ واللہ، آز چھِ بیٚیہِ شےٚ کیس یار مےٚ۔ خۄدا رسوٗلو چھِ۔ واللہ شےٚ کیس چٲنی۔ تہٕ أسۍ ہے رٔٹۍ أمۍ۔ ژٕ وَن مےٚ یہِ کیٛاہ چھِ، کیٛاہ یہِ دٔلیٖل؟ یا کیٛاہ وَنَے ژٕ بہٕ، یِم چھِ یِم غریٖب ؤریٖب چھِنہ ییٚتہِ مَتیمٕتۍ۔ یِمو یا تُج پھَکھ یَتھ سانہِ کٔشیٖرِ واللہ۔ مےٚ باسان اَوا یِہوٚے چھِ کَتھ۔ یِم ٲسۍ یِم غریٖب تُلٕنۍ، یِم ٲسۍ ترٛاوٕنۍ ژھٕنٕنۍ کۄلہِ۔ اَوا، اَوا۔ ژٕ مانکھا میٲنۍ کَتھ؟ مگر رَٹہِ نا خۄداے تہٕ۔ آ، وَلہ پَتہٕ چھِ ژےٚ تٔمِس سۭتۍ تام پانَے۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ آ، شُکُر۔ آ، شُکُر۔ ٲلوٕ کِلوٗ کھنٛڈ دِتھ لَگَس۔ ٲلوٕ کِلوٗ؟ چھِ ٲلوٕ کِلوٗ گژھان حظ 100 رۄپیہِ۔ ہے، پونٛسہٕ نَے چھِمٕے۔ ہاں؟ پونٛسہٕ نَے چھِمٕے۔ پونٛسہٕ چھِی نا؟ نہ۔ ژٕ کیٛاہ چھُکھ ٲلوٕ ژھانٛڈنہِ ژٕ یور یِوان؟ ہے، مےٚ حظ چھُ نیٚچوٗ تہِ گَرِ فاقے۔ ہتا یارٕ، آز نَے گۄنہَن پَژان کانٛہہ، ژٕ کیٛاہ پَژَے بہٕ یارٕ ٲلوٕ؟ اَسہِ ہا گٔے ترٛےٚ دۄہ فاقے۔ وۄنۍ کٔرِو ہتا فاقے گٔے، وٕچھ، یِم، ژٕ سونٛچ پانَے، مےٚ چھا اورٕ پَژان کانٛہہ؟ زٔمیٖنَس چھا کینٛہہ؟ ہے، وۄنۍ کٔرِو خۄداے سُنٛد پاس۔ ہے، خۄداے سُنٛد ہے، پاس۔ خۄداے سُنٛد کیٛاہ پاس کَرٕ یارٕ؟ اگر پَژھ ہاے زٔمیٖن اگر آسہِ، ژےٚ چھِی نہٕ زٔمیٖن تہِ کِہیٖنۍ۔ بہٕ کیٛاہ پَژھٕ ژےٚ ہِوِس فقیٖرَس؟ دَپ، بہٕ یِمَے پَگاہ پَتہٕ۔ ہتا نیرٕ لَگیو بَلاے، کیٛاہ چھُکھ یِوان یارٕ دُکانَس پٮ۪ٹھ؟ نیرٕ یارٕ، مَچھِ ہا ژٕ یَس، نیرٕ اورٕ۔ تہٕ دۄہَے روزِ ہرتال۔ دۄہَے روزِ ہرتال۔ نیرٕ رۄبَس حوالہٕ، نیرٕ۔ بہٕ حظ چھُس تُلان مَچھِ ییٚتٮ۪تھ پریشٲنی۔ چیٚنۍ دِ دُکاندارَن تہِ دَکہٕ۔ پروردگارا، وۄنۍ یی نہٕ آر سونُے۔ ہے میانہِ خۄدایا، وۄنۍ یی نہٕ آر سونُے۔ أمۍ تہِ دِتۍ دَکہٕ۔ ہے خۄدایا، وۄنۍ آسہِ نہ کانٛہہ چون نیک شخص یُس میٲنِس بَچَس خٲطرٕ کینٛہہ دِیہِ ہا، میانہِ خۄدایا۔ میانہِ خۄدایا، وۄنۍ اوس أمۍ سُنٛد مول، سُہ اوس دۄہَے آسان وَنان مسجدِ منٛز، ییٚلہِ کٲنٛسہِ حاجت آسِوٕ کینٛہہ، مےٚ نِش ییٖزیو۔ بہٕ گژھٕ ہا وۄنۍ تٔمۍ سٕے نِش، دَپ سُے کَرِ کینٛہہ۔ مےٚ ٲسۍ گَرِ نیٚچوِس وارٕ بۄچھِ پٲڑیمٕژ۔ بہٕ گژھٕ ہا تیٚلہِ تٔمۍ سٕے نِش۔ ہے، أمۍ سوٗزے یِم رۄپیَس 3 لَچھ سوٗزے۔ کران کیٛاہ چھُکھ ژٕ؟ ژےٚ چھے چیٚتۍ یِتھ کٲٹھۍ؟ اچھا، اچھا، اچھا۔ ترٛاو اٮ۪کاوُنٛٹَس۔ اَدٕ سا، اَدٕ سا۔ اَدٕ سا، بیٚیِس تہِ کَرَے بہٕ فون نا۔ پاگل اِنسان یِم چھِ۔ ہیلو۔ رۄپیَس 50 لَچھ ہے ژٕ دارٮ۪کھ، ژٕ کیٛازِ چھُکھ نہٕ سوزان؟ السلام علیکم۔ ہیلو۔ سوزان کیٛازِ چھُکھ نہٕ؟ ہے، مےٚ چھِ وٕنکیٚس مجبوٗری یارٕ۔ مکانَس چھِ تعمیٖر چلان۔ ترٛاو رۄپیَس 50 لَچھ، اَوا، اَوا۔ تَس ٹھیکدر صٲب، تَس ٹھیکدر صٲب، تَس مےٚ حظ چھُ عیال فاقے۔ بہٕ کیٛاہ کَرٕ؟ عیال چھُ فاقے، بہٕ کیٛاہ کَرٕ؟ تَس وۄنۍ دِ اَتہِ کینٛہہ۔ اَدٕ یہِ پریشٲنی تہِ چھےٚ بیٚیہِ۔ تَس بہٕ آیاس، بہٕ آش ہٮ۪تھ آیاس بہٕ۔ ہے یارٕ، فونَس تہِ کوٚرُتھ ژےٚ ہرجہِ۔ آش ہٮ۪تھ آیَم۔ تَس وۄنۍ دِ توتہِ۔ رۄپیَس 10 لَچھ ٲسۍ تِم لٲگۍ یَوٕ، یہِ ہسا یہِ، یَوٕ پٮ۪ٹھ مکانَس، تِم لٲگۍ سِنِس وِنِس۔ تَس مےٚ حظ چھُ مےٚ پَنُن عیال چھُ، بہٕ کیٛاہ کَرَے ژےٚ؟ تَس عیال حظ چھُ فاقے۔ وَلہٕ لَگے نیر وۄتھ، ییٚتہِ کَتہِ؟ یہِ ژےٚ کٔمۍ دیُتُے یور، کٔمۍ دیُتُے ژےٚ اَژنہٕ؟ تَس اَتہِ حظ اوس گیٹ یَلَے، بہٕ ژایاس۔ اَدٕ یہِ چھُ پاگل بیٚیہِ گیٹ کیٖپر، ییٚمۍ ژےٚ گیٹ چھُے تھوٚومُت یَلہٕ۔ تَس وۄنۍ وٕچھ اَتہِ کینٛہہ۔ نہ، نہ، ییٚتہِ چھُنہٕ کِہیٖنۍ، ژٕ وۄتھ، ژٕ نیر۔ یہِ فقیٖرَن ہُنٛد میگنیٹ تہِ چھا مے کُنَتھ؟ دٔچھُن یہِ ترٛایَس یَلہٕ، ہمسایَو ترٛووُس نہٕ کینٛہہ۔ میانہِ خۄداے، یہِ دَکہٕ اوس سا پَرے، یہِ تہِ لوٚگ اَتھ۔ میانہِ خۄداے۔ میانہِ خۄداے، نیٚچوِس تہِ چھَم نِندٕر پیٚمٕژ۔ شۄنٛگہٕ لَگیو، شۄنٛگہٕ۔ ہاے میانہِ مولا، تَمہِ ساتہٕ گوٚیَم غریٖبی منٛز ژٔلِتھ۔ وۄنۍ چھِ سۄے سخ ژَل۔ میٛانہِ خۄدایا، میٛانہِ خۄدایا، سوز تِمن شفا، پروردگارا۔ اَسہِ تہِ لٔج بۄچھِ خطرناک۔ میٛانہِ خۄدایا۔ ہا میٛانہِ خۄدایہِ، وۄنۍ کر پننُے چارٕ پروردگارا۔ وۄنۍ یہِ نیٚچوٗ تہِ لوٗس، أمِس مۄکلیو میٛادٕ تہِ۔ خۄدایا، آز چھُ ژوٗرِم دۄہ فاقے۔ خۄدایا، آسہِ نا چون کانٛہہ سُہ نیک شخصا پروردگار۔ وعلیکم السلام۔ اعجاز صٲب، ٹھیٖک پٲٹھۍ چھِو حظ؟ چھِو حظ ٹھیٖک؟ صحت اَصٕل پٲٹھۍ چھِو حظ؟ اَہَن حظ، شُکُر خۄدایَس۔ تُہۍ کیٛازِ وَدان؟ ہے، رَتھ ترٛےٚ دۄہ گٔے آز فاقے۔ گٔے آس یِمَن ہمساین، یِمو تہِ ترٛوو نہٕ دروازٕ۔ گٔے آس دُکاندارَس، تٔمۍ کٔر کھٔجل خٲری تہِ۔ گٔے آس ٹھیکہٕ دَرَس نِش، تٔمۍ تہِ کٔر کھٔجل خٲری۔ اَوَے چھُس وَدان۔ اَسہِ حظ وُچھ کالہٕ چون مول خوابَس منٛز۔ اچھا۔ تٔمۍ حظ دوٚپ، تٔمِس بَچَس چھِ سختی۔ اہن حظ۔ وۄنۍ آس بہٕ یی زٲنِتھ، مےٚ دوٚپ، ژےٚ چھے سختی۔ اہن حظ۔ تہٕ ژٕ کیٛازِ چھُکھ پریشان وۄنۍ؟ ہے، پریشان چھُ وۄنۍ۔ اَدٕ خۄدا کَرِ سہلٕے، کینٛہہ چھُنہٕ پَرواے، خۄدا سوزَن وول۔ اہن حظ، خۄدایے چھُ سوزَن وول۔ وۄنۍ کوٚر مےٚ کٲم، وۄنۍ اوٚن مےٚ یَتھ ٹھیلَس منٛز ژےٚ توٚملہٕ ترٛکھ کھنٛڈ۔ اہن حظ۔ بیٚیہِ چھِ یَتھ منٛز کینٛہہ مصالہٕ وصالہٕ۔ اہن حظ۔ تہٕ تُہۍ کٔرِو ییٚمے سۭتۍ حال گُزارٕ۔ کینٛہہ نہ حظ چھُ پَرواے، ژےٚ ما اوسُے پانَس ضوٚرَتھ؟ نہ نہ، کینٛہہ چھُنہٕ پَرواے، یہِ اوٚن مےٚ چانے خٲطرٕ، وۄنۍ اوس اَسہِ گَرِ تہٕ اوٚنُم چانے خٲطرٕ۔ ژٕ چھُکھ پانہٕ تہِ نَرِ مٔزوٗرٕے، مےٚ چھِ پَیی چٲنۍ حال۔ وۄنۍ غریٖبٕے کَرِ غریٖبَس پٮ۪ٹھ مُروَت۔ اہن حظ، تہِ چھُ پوٚز۔ بوٚڑ مۄہنیوٗ کَتہِ کَرِ؟ اہن حظ، بوٚڑ مۄہنیوٗ کَتہِ کَرِ، تہِ چھُ پوٚز۔ بیٚیہِ ما ژےٚ اَمہِ زٲیِد وَنُن کینٛہہ؟ ہے، بَس حظ، گُزریو بَس۔ بَچہٕ ٲسیا فاقَے؟ اہن حظ، بَچہٕ اوس فاقَے۔ تُل سا، کینٛہہ چھُنہٕ پَرواے۔ خۄداے دِنَے صحت، خۄداے دِنَے صحت۔ اے میٛانہِ خۄداے، شُکُر بَنہِ، وٕنہِ چھِ چٲنۍ نیک دِل اِنسان وٕنہِ یَتھ دُنیاہَس منٛز۔ خۄدایا، یِہِنٛدے پاس کر تہٕ اَسہِ ییٚمہِ ظُلمہٕ منٛز آزاد، پریشٲنیو نِش کر آزاد۔ پروردگارا، یَتھ بٮ۪ماریو نِش دِ نجات۔ اللہ۔